السلام علیکم دوستو، اُمید چھِ سٲری بٲے برادٔری آسہِ ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس دِل انگیز واقعس متعلق کتھ کرن وٲلۍ، یُس زن سپدیو سٲنسٕے کشمیٖرس منٛز، یعنی بابا ریشی آسِوٕ تۄہہِ بوٗزمُت ناو، تتی سپدیو، یعنی واریاہ بوٚڑ ایکسیڈنٹ گوٚو اتہِ۔ اتھ ایکسیڈنٹس منٛز کیٛاہ چھُ گوٚمُت، ویڈیو سٹارٹ گژھنہٕ برونٛہہ چھُو تۄہہِ یِہوٚے گُزٲرِش، ویڈیو ٲسۍزیو اینڈس تام وٕچھان، کیٛازِکہِ امہِ سۭتۍ چھِ پوٗرٕ انفارمیشن لگان پاے۔ چلو دوستو، أسۍ کرو یہِ ویڈیو سٹارٹ۔ دوستو، وننہٕ چھُ یِوان اکھ ایکسیڈنٹ گوٚو، یعنی بابا ریشی آسیو تۄہہِ پتہ، یہِ چھِ اکھ ٹوٗرسٹ پلیس، یعنی ٹوٗرسٹ ڈیسٹِنیشن۔ وننہٕ چھُ یِوان اتہِ گوٚو اکھ ایکسیڈنٹ، یعنی أکِس سوموس۔ اتھ سوموس منٛز چھِ ٲسمٕتۍ پانٛژھ نفر، یعنی یِمو منٛز چھِ ژور گٔمٕتۍ واریاہ زخمی، بیٚیہِ چھِ ٲسمٕژ اکھ لیڈی، یعنی اکھ زٔنۍ۔ وننہٕ چھُ یِوان یہِ چھِ گُزریمٕژ اتہِ موقعسٕے پٮ۪ٹھ، خدا کرے جنت الفردوس عطا۔ یعنی وننہٕ چھُ یِوان یہِ واقعہ سپدیو بابا ریشی، تۄہہِ آسیو ناو بوٗزمُت، یعنی تور چھِ گژھان سٲری ایکسکرشن۔ دوستو، تۄہہِ چھُ یِہوٚے گُزٲرِش، پننہِ گٲڑۍ ٲسۍزیو وارٕ وارٕ چلاوان۔ فاسٹ ڈرایونگ سۭتۍ چھُنہٕ کِہیٖنۍ گژھان حٲصِل، یعنی پننِس پانس چھِ گژھان نۄقصان۔ ایز اے رپورٹ چھِ یِوان وننہٕ، یہِ ڈرایور چھُنہٕ ہیوٚکمُت اتھ گاڑِ قابوٗوس منٛز کٔرِتھ کینٛہہ، ییٚمہِ سۭتۍ یہِ ایکسیڈنٹ چھُ گوٚمُت۔ اتھ ایکسیڈنٹس منٛز چھُ واریاہ بوٚڑ بار نۄقصان گوٚمُت۔ باقی دوستو، أمِس خٲطرٕ کٔرۍزیو یِہوٚے دُعا، خدا کرِ أمِس جنت الفردوس عطا۔ بیٚیہِ ٲسۍزیو دوستو ڈرایو کران سلولی۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔